پٲٹھۍ ٲسۍ أسۍ یِوان گَنٹَس 250 رۄپیہِ خٲلی گَنٹَس 250. ییٚتہِ چھِ نِوان ڈۄڈَس گَنٹَس منٛز 300 سیرِ خٲرِتھ ہیوٚر کُن. اَتھ ٲسۍ گژھان زٕ نَفر بۄن کَنۍ زٕ نَفر ہیٚرِ کَنۍ. ییٚتہِ چھِ ترٛٮ۪ن مےٚ چھُ ناو غلام حُسین. بہٕ چھُس روزان کھنٛڈا ڈِسٹرک بڈگام. اَسہِ حظ آو مٔزیٖد اَسہِ حظ اوس مکانَس پور تُلُن. مےٚ دوٚپ ہے موٚزوٗر چھُ تھکان یَتھ منٛز, اس لیے کَرو پنٛنِس دٮ۪ماغَس منٛز کینٛہہ قۭمَتھ. مےٚ حظ آو ایڈیا بَمناو لِفٹ حظ, یُتھُے وارٕ وارٕ یِم سیرِ کھَسان ہیوٚر کُن تہٕ موٚزوٗرَن تہِ یی رَژھان سہوٗلِتھ, گَرٕ وٲلِس تہِ یی سہوٗلِتھ. بہٕ چھُس پانہٕ چھانہٕ کٲم کَران تہٕ مےٚ باسیٚو موٚزوٗرَن چھُ گژھان عذاب اَتھ منٛز حظ کھارنَس منٛز تہِ والنَس منٛز. موٚزوٗر تہِ بَچَن, گَرٕ وول تہِ بَچہِ. مےٚ حظ آو یہِ دٮ۪ماغ ہیٚتھ بہٕ بَناوٕ یہِ. وۄنۍ لوٚگ ڈۄڈ رٮ۪تھ بَناونَس اَتھ. اَتھ منٛز حظ کوٚر اَسہِ زٕ ایچ پی موٹَر استعمال سِنٛگٕل فیس. بیٚیہِ حظ کوٚر اَسہِ یہِ گِیَر بۄکٕس استعمال, اَتھ حظ چھِ وَنان گِیَر بۄکٕس. بیٚیہِ حظ پیٚیہِ یِہوٚے استعمال. اگر نہٕ یہِ حظ یہِ آسہِ اَتھ یہِ نہٕ حظ چَلہِ نہٕ تیٚلہِ کِہیٖنۍ. یہِ گژھِ واریاہ تیز, یہِ چھِ اَسہِ سیرِ ہور تیٚلہِ جان. اَمہِ سۭتۍ حظ چھُ واریاہ فٲیدٕ. حظ چھِ یِتھ پٲٹھۍ ہُتھ پٲٹھۍ حظ لَگان 300 رۄپیہِ گاڑِ أسۍ کھارنَس. یِتھ پٲٹھۍ حظ أسۍ یِوان گَنٹَس 250 رۄپیہِ خٲلی گَنٹَس 250. ییٚتہِ چھِ نِوان ڈۄڈَس گَنٹَس منٛز 300 سیرِ کھٲرِتھ ہیوٚر کُن. اَتھ حظ گژھان زٕ نَفر بۄن کَنۍ زٕ نَفر ہیٚرِ کَنۍ. ییٚتہِ چھِ ترٛٮ۪ن 300 سیرِ کھاران ڈۄڈَس گَنٹَس منٛز. اَتھ حظ چھُ اِنسانٕے پَتہٕ تھَکان تہٕ مےٚ چھُنہٕ تھَکہِ کیٚنٛہہ. بِلکُل حظ مان حظ, أکِس بَجہِ تانۍ ٲس مےٚ رٲژ سٕنٛز فون یِوان. مےٚ حظ تھوٚو پَتہٕ اَکہِ بَجہِ سُچ بنٛد. اَکھ بَجہِ حظ چھُ مےٚ فون کوٚرمُت رٲژ سٕنٛز بنٛد. مےٚ دوٚپ وۄنۍ گوٚو شۄنٛگُن, وۄنۍ کَرٕ پرٛابلِم گژھِ. وۄنۍ کۄپوارِ پٮ۪ٹھ ہنٛدوارِ پٮ۪ٹھ اَسہِ حظ گٔژھ مِشیٖن. بِلکُل اَسہِ دِیِو حظ یِہوٚے مِشیٖن اگر اَسہِ خبر کُس تہِ اَسہِ. کیٛازِ اَسہِ وٕچھ آرام حظ واریاہ. چھِ دِوان وٕنکٮ۪س آرڈَر اَسہِ حظ ہٮ۪نہٕ خٲطرٕ. اَسہِ حظ دِیِو حظ کُنہِ طریٖقہٕ دِیِو اَسہِ مِشیٖن کٔڑِتھ. اَسہِ حظ چھِ دوٚپُکھ حظ گۄڈنِکۍ لَٹہِ حظ چھُ کٔشیٖرِ منٛز یِژھ مِشیٖن پَکان کٔرِتھ. اَسہِ چھِ بَچہِ نٮ۪بَر, تِم تہِ گٔے خۄش. زٕ بَچہِ چھِ اَسہِ نٮ۪بَر, تِم تہِ گٔے واریاہ خۄش. ییٚلہِ وٕچھُکھ فادرٕ سٕنٛز یہِ کارکردگی واریاہ خۄش گٔے. دوٚپُکھ اَسہِ چھِنہٕ پَتہٕ حظ کَرَکھ یوٗت کَم. دٔیمِس پورَس پٮ۪ٹھ لَمان, أسۍ چھِ کوٗشِش کَران ترٛیٚیِمِس پورَس پٮ۪ٹھ لَمنٕچ بیٛاکھ مِشیٖن اَننٕچ. یَتھ حظ چھِ پٮ۪وان 7 سَجہِ نَبَر پٮ۪ٹھ بَنہِ. اَتھ حظ چھِ تھَزَر 23 فُٹ حظ چھِ وٕنکٮ۪نَس یہِ. أسۍ چھِ کَران کوٗشِش 30 فٹَن پٮ۪ٹھ لَمنٕچ, سُہ گژھِ 3-4 تام برابر. أسۍ حظ چھِ یہِ سایڈ حظ چھِ بَران آٹوَس منٛز, یہِ سایڈ موٹرَس سۭتۍ بیک ہُہ پٔتِم سایڈ چھِ اَتھ چھِ ٹایَر بَنٲومٕتۍ أسۍ. یہِ چھُ پَکان پٔتمہِ روڈَس پٮ۪ٹھ ہُہ بیک سایڈ, یہِ چھُ کھَسان آٹوَس منٛز, یہِ چھُ واتان. اگر زٕ ترٛیٚیہِ مِشیٖن تہِ آسَن, نَفَر 5-10 کَران پَنُن روزگار اَصٕل پٲٹھۍ استعمال. اَصٕل پٲٹھۍ پریشٲنی چھَکھ نہٕ کِہیٖنۍ. بِلکُل یَتھ چھِ لَگان 4 نَفَر, بیٚیہِ چھُنہٕ تھَکھٕے یَتھ. یہِ چھِ سۄ کٲم یَتھ چھِ یَتھ نہٕ تھَکھاے کینٛہہ. لگ بگ ہر ہمیشہِ آسان تعمیٖر بَنوُن پرٛٮ۪تھ ساتہٕ منٛگ چھُ پرٛٮ۪تھ ساتہٕ. اِنشاء اللہ کوٗشِش چھِ کَران أسۍ منٛگان تہٕ کوٗشِش چھِ أسۍ کَران أسۍ بَناوو اَمہِ خٲطرٕ.